آیتِ مبارکہ کٔر مےٚ تلاوت۔ اللہ تعالیٰ چھُ قرآن پاکس منٛز فرماوان، ایمان والیو، تقویٰ کٔرِو اختیار۔ کیٛاہ کٔرِو اختیار؟ تیوٗت تقویٰ اور تِتھ کٲٹھۍ کٔرِو تقویٰ اختیار، یِتھ کٲٹھۍ پروردگار سُنٛد حق چھُ۔ ولا تموتن الا وانتم مسلمون۔ مٔرۍزیو نہٕ کینٛہہ، الا مسلمان مٔرۍزیو۔ ایمان والیو، حق کٔرِو تقوہُک۔ تقوی وٲلۍ کٕم گٔے؟ تفسیر ابن کثیر، تفسیر ابن کثیرس منٛز سورہ بقرہ ییٚمہِ ساتہٕ تُہۍ پٔرِو، گۄڈٕنِچ آیت چھَنا، الف لام میم، ذلك الكتاب لا ريب فيه هدى للمتقين۔ متقین۔ اتٮ۪ن تُلِو تُہۍ تفسیر، متقین کٕم گٔے؟ متقین تِم گٔے تقوی وٲلۍ۔ اتٮ۪ن چھُ لیکھِتھ تفسیرس منٛز، گۄڈٕنِکۍ نمبرٕکۍ متقین گٔے تِم، یِمو ایمان أنِتھ شرک کوٚر نہٕ پروردگارس سۭتۍ کینٛہہ۔ یعنی اگر کانٛہہ انسان ونہِ، یُس توحید پرست انسان آسہِ، پتہٕ اگر دپو اصل تقوی چھُ ییٚمِس منٛز، بجا چھُ۔ کیٛاہ چھُ؟ شرک کٔرِتھ وۄنۍ کانٛہہ، مےٚ چھُ تقوی، یہِ چھَنہٕ مانٕنۍ لایق کتھ۔ کانٛہہ چھُ بد نظری نِش بچان، ژوٗرِ نِش بچان۔ شرکس مقابل چھِنہٕ یِم بٔڑۍ جُرم کینٛہہ۔ شرکس ہیوٗ جُرم چھُنہٕ رویہِ زٔمیٖنس منٛز کٕہٕنۍ۔ شرک چھُ ظلم عظیم۔ کیٛاہ چھُ؟ امی کٔر حکیم لقمانن پننِس گوٚبرس نصیحت۔ سورہ لقمان چھُنا پوٚرمُت؟ وَإِذْ قَالَ لُقْمَانُ لِابْنِهِ يَا بُنَيَّ لَا تُشْرِكْ بِاللَّهِ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔ لقمان علیہ الصلوۃ والسلام ووٚن پنُن گوٚبُر، پتہٕ کٔرہس کینٛہہ نصیحت۔ کیٛاہ کٔرہس؟ اڑٮ۪ن کتابن منٛز چھُ لیکھِتھ 100 نصیحت کٔرہس۔ کۭژاہ؟ اڑٮ۪ن منٛز چھُ زیادٕ کم تہٕ، مگر گۄڈٕنِچ نصیحت کٔرہس یِہوٚے، دوٚپنس، گوٚبرا، بوز میانہِ لختِ جگرا، شرک نہ کٔرزِ کینٛہہ، شرک چھُے ظلمِ عظیم، شرک چھُے۔ دارالعلومن منٛز یا کتابن منٛز یُس شرکس تعریف چھِ، بہٕ وَنہٕ تۄہہِ آسان اندازس منٛز، عوٲمی لہجس منٛز، شرک گوٚو کیٛاہ؟ شرک گوٚو اللہ تعالیٰ ہس مقابل ہم پلہٕ کانٛہہ زانُن۔ تفسیر ابن کثیر سٕے منٛز چھُ پتہٕ لیکھِتھ، تقوی وٲلۍ کٕم گٔے۔ مےٚ چھُ وٕنکیٚس سُہ ٹاپک اصل یہِ مےٚ وَنُن چھُ۔ پتہٕ چھُ تتہِ بیٛاکھ نُقطہٕ لیکھِتھ، تقوی گوٚو کیٛاہ؟ متقین گٔے کٕم؟ دپان اصل تقوی چھُ تِمن یِمو حق چھُ کوٚرمُت ادا کٔمۍ سٕنٛدِ تقوُک؟ خوفِ خدا۔ یِمو حرام ترٛوو، کیٛاہ ترٛوو؟ حرام۔ فرٲیضن کٔرٕکھ تھپھ۔ یہِ چھُ تفسیر ابن کثیرس منٛز۔ یِمو کیٛاہ ترٛوو؟ حرام ترٛوو، تھپھ کٕمن کٔرٕکھ؟ فرٲیضن۔ گۄڈٕ تُلو أسۍ لفظِ حرامٕے یوت، ٹھیٖک چھا؟ فرٲیضن ہٕنٛز تھپھ تُلو أسۍ پتہٕ۔ حرامس چھِ وۄنۍ واریاہ قٕسم، چھِنہ؟ مالی اعتبار یہِ حرام کڑنہٕ الگ، حلال الگ۔ یِتھے کٲٹھۍ یِم انسان سٕنٛز جنسی خواہشات چھِ، تتھ تہِ چھُ حلالٕچ تہٕ حرامٕچ وتھ۔ حرام یی اتھن یہِ تہِ، تقوی وٲلۍ گٔے تِم یِمو حلال وتہِ کٔر تھپھ، حرام ژھُنُکھ ترٲیِتھ، یعنی کہِ بدکٲری ترٲوٕکھ، نکاحس کٔرٕکھ تھپھ۔ چھَنہ حلالٕچ وتھ؟ حرام ژھُنُکھ ترٲیِتھ۔ بدکٲری چھُ حرام۔ بخاری شریفس منٛز چھُ۔